پانٛژھ بَچہٕ ژٕ کیٛاہ چھُ ناو توفیٖق اعجاز توفیٖق اعجاز فادرَس کیٛاہ ناو تۄہہِ بِلال احمد پٔنڈِت بِلال احمد پٔنڈِت کیٛاہ دٔلیٖل چھُ واپَس ییٚمہِ ساتہٕ پاپی درٛاو کیٛاہ ووٚنو تٔمۍ تۄہہِ پَتہٕ تَمہِ پَتہٕ کیٛاہ چھُ پاپَن تُہٕنٛز اِنفارمیشَن میون پاپہٕ اوس گَرِ سُہ تہِ اوس نہٕ مانان کامہِ گژھُن کیٚنٛہہ تٔمِس ٲسۍ فونَن پٮ۪ٹھ تہِ فون کَران تٔمِس ٲسۍ واریاہ فون کَران سُہ آو پَتہٕ یوٗرۍ تٔمِس سُہ جان چوکُک آو تٔمِس یوٗرۍ دوٚپمَس وَل تٔمۍ نیوٗ میون مول اَسہِ چھِنہٕ پَتہٕ پَتہٕ نہٕ تٔمۍ کوٚت نیوٗ سُہ کیٛاہ نیوٗ پَتہٕ بوٗز اَسہِ کہِ سُہ چھُ اَپور گوٚمُت تٔمِس چھُکھ تَتہِ ڈَنٹاس لَگومُت کہِ پَتہٕ چھُکھ سُہ آبَس دیُتمُت دٔرِتھ یُس یہِ جانہِ چوک نَفر أمِس سۭتۍ اوسمُت چھُ یہِ کُس چھُ اوسمُت أمِس کیٛاہ ناو چھُ أمِس حظ چھُ اوسمُت ناو کِنٛگا تہٕ لاسٹ کیٛاہ ییٚمہِ ساتہٕ ابوٗجی تُہُنٛد گَرِ درٛاو لاسٹ پٮ۪ٹھ کَر وٕچھوُن تۄہہِ پَنُن یہِ فادَر کَر وٕچھُن میون ابوٗ درٛاو نہٕ حظ یَپٲرۍ تٔمۍ کوٚر یوٗتاہ دار ٹھوٗک اَصٕل اَصٕل پَتہٕ گوٚو سُہ اَپٲری